باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو، کلاس 7، سبجیکٹ کشمیری، ڈیٹ 14/7/2020، ٹاپک چھُ مٲج۔ اتھ منٛز چھِ کینٛہہ لفظ برونٛہہ دِتھ، تِم ونہٕ بہٕ۔ چیچی، وُسان، دۄدراے، پھٲتِر، تاوَن، شانس۔ یہِ پرو أسۍ برونٛہہ کُن، أتی یِیو تۄہہِ سمجھ۔ دٔچھِنۍ کھووٕرۍ وٕچھنہٕ ورٲے، وارٕ تھٲیِو خیال، کِتابہِ کُن تھٲیِو پوٗرٕ نظر۔ دٔچھِنۍ کھووٕرۍ وٕچھنہٕ ورٲے لٲج برونٛہہ کنہِ کِس کُلِس کُن ژرِ بچن وُپھ۔ ژرِ بچن وٕچھ سا کُنی وُپھ، مگر کیٛاہ تام سپُد زِ کُل درٛاو، کُل دوٗریوس تہٕ آو پتھر۔ أمِس اوس نہٕ وُنہِ فِکرِ توٚرمُت زِ کیٛاہ سپُد۔ کاو آس، نیوٗنس توتہِ منٛز بچہِ۔ کاو آو، وارٕ تھٲیِو خیال، کاو آس تہٕ نیوٗن توتہِ منٛز، یعنی ژوٗنٛٹھِ منٛز، توتھ ونان چھِ ژوٗنٛٹھِ منٛز نیوٗن۔ ژرِ بچن کوٚر چی چی تہٕ ژرٮ۪و لوٚگ شور۔ فریٖژ یُتھُے نظر پیٚیہِ، فریٖژ یُتھُے نظر پیٚیہِ کہِ برونٛہہ اَتھ پٮ۪ٹھ ہٲوِتھ تصویٖر، اَتھ پٮ۪ٹھ کہِ فریٖژ تہِ ہٲوِتھ۔ فریٖژ یُتھُے نظر پیٚیہِ تہٕ سُہ لارے کاوَس کاو ژوٚل۔ سُہ لارے کاوَس پتہٕ کاو ژوٚل۔ فریٖژ کھٔژ شانَس، فریٖژ کھٔژ شانَس، وٲنٛجہِ گوس دُپ دُپ۔ زنٛگ ژَجَس نیٖرِتھ، أچھو کِنۍ ووٚتھُس اوٚش، ددراو تہٕ کُلِس تھپھ کٔرِتھ بیٖٹھ پتھر۔ ژےٚ کیٛاہ دٔلیٖل گٔیی؟ مےٚ پرٛژھمَس۔ ییٚمِس کاوَس پیوٚو تاوَن، ییٚمِس کاوَس پیوٚو تاوَن، أمۍ نیوٗ مےٚ ژرِ بچہِ۔ بچہِ، أمۍ ووٚن، اوٚش اوس وسان، اَکھتُے ٲسۍ أچھ بٕکہٕ یِوان۔ بڑٕ فٲطِر چھُکھ ژٕ۔ مےٚ ووٚنُس کاو گاٹٕلۍ پٲٹھۍ، کاوا، کاو نَے ژرِ بچہِ کھیٚیہِ ہے، اَدٕ کیٛاہ ذِمہٕ دٲری کرٕہا؟ فریٖژ گٔے لاجواب، اوٚش وۄتھرووُن، تھوٚد ؤژھ ہیوٚتُن سوٚہ لرِ کُن گژھُن۔ پانس سۭتۍ ٲس ونان بیکل پٲٹھۍ مندٕچھ مندٕچھ۔ ییٚلہِ ییٚلہِ، وارٕ تھٲیِو خیال، ییٚلہِ ییٚلہِ کانٛہہ کاو ژرِ بچہِ نِوان چھُ، مےٚ چھُ شکیٖل یاد پٮ۪وان، شکیٖل کوٗر یاد پٮ۪وان۔ از برونٛہہ 40 ؤری اوس أمِس، از برونٛہہ 40 ؤری اوس أمِس یہِ بچہِ موٗدمُت، تٔمِس اوس ناو، یہِ بٔچی ناو شکیٖل۔ لہذا اللہ تعالیٰ کٔرِو کامیاب، پوٗرٕ پٲٹھۍ تھٲیِو ذہن، پگاہ کرو اَمِکۍ کوسچن۔